السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید سٲنۍ یوٗٹیوٗب فیملی آسہِ بصحت تہٕ سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حفظ امانَس منٛز۔ اَسہِ تہِ ٲسۍزیو پنٛنٮ۪ن دُعاے خٲرَن منٛز شٲمِل تھاوان۔ ذایقہ آز کشمیٖری کِچنَس منٛز بناوو أسۍ آز سۄژَل۔ سۄژَل ژارَن بہٕ گۄڈٕ۔ یَتھ چھِ تھوڑا یِم داغ ہی۔ سۄژَل أنۍ اَسہِ پنٛنہِ آنٛگَن وارِ منٛز۔ یہِ چھِ اَسہِ وٲومٕژ، سۄژلہِ بیول وومُت اَتھ۔ یہِ چھَنہٕ پانَے آمٕژ کینٛہہ۔ یہِ چھِ سپیشَل سۄژَل۔ اَتھ چھُ مَزٕ تہِ گژھان واریاہ اَصٕل۔ آز کل چھِ مٔہرۍ آسان، سبزی چھِ بَڑٕ احتیاط سان پٮ۪وان ژارٕنۍ۔ وۄنۍ کَڑٕ بہٕ سۄژلہِ چھۄکھ۔ بسم اللہ الرحمن الرحیم۔ آبَن پھیانہٕ بہٕ اَتھ۔ وۄنۍ کَڑٕ بہٕ بیٛاکھ چھۄکھ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ ٹوٗکرِ پٮ۪ٹھ۔ وۄنۍ پَشپہِ تانٮ۪تھ یہِ یَتھ پٮ۪ٹھ 5 مِنٹَن، ییٖتِس کالَس زالہٕ بہٕ اوٚکژٲرِس نار تہٕ سۄژَل کَرون تیار۔ وۄنۍ لاگہٕ بہٕ اوٚکژٲرِس کاٹھ۔ برٛونٛہہ کالہِ ٲسۍ پَنہٕ تہٕ بیٚیہِ لۄبرو سۭتۍ نار زالان۔ تَتھ ٲسۍ وَنان اوٚکژٲرِس ترٛوو رُک یا دامبرِس ترٛوو رُک۔ آز کل آسہِ نہٕ یہِ لۄبَر ناو أزکٮ۪ن بَچَن پَتہٕے، لۄبَر کیٛاہ گوٚو، رُک کیٛاہ گوٚو۔ یِم چھِ کٲشِرِ زبٲنۍ ہِنٛدۍ تِم الفاظ، یِم نہٕ وٕنکٮ۪ن کُنہِ چھِ درٛٲنٛٹھۍ گژھان۔ تِم کَتھ کہِ یِم نہٕ وٕنکٮ۪ن اِنسان کُنہِ جایہِ بوٗزِتھ ہیٚکہِ۔ پَتہٕ ٲسۍ کانٛگرٮ۪ن بَران لَبَر نار، پَنہٕ نار۔ مَکاے جام زٕ ژور تہِ ترٛاوٕ بہٕ اَتھ اوٗرۍ۔ ہے اَتھ ۂر جلدی۔ وۄنۍ سٔنٛدراو بہٕ ۂر۔ یہِ ۂر سٔنٛدراوُن لفظ تہِ چھُنہٕ آز کل کُنے کَنَن گژھان۔ یِم چھِ تِم لفظ، تِم کَتھٕ سانہِ کٲشرِ زبٲنۍ ہٕنٛز، یِم راے۔ یُتُے یوت روو نہٕ، اَسہِ روو واریاہ کینٛہہ پنٛنہِ مٲرۍ منٛد کلچرُک۔ لیٚج آیہِ، یَتھ ترٛاوٕ بہٕ وۄنۍ تیٖل۔ ییٖتِس کالَس تیٖل یی، تیٖتِس کالَس زٕلہٕ بہٕ یہِ گَنٛڈٕ۔ گَنٛڈٕ اوٚڑ ترٛاوٕ بہٕ یَتھ بَگارَس پٮ۪ٹھ سۄژلہِ۔ گَنٛڈَس کَرٕ بہٕ زٕ حِصہٕ۔ اَتھ کَڑٕ بہٕ چھۄکھ ہنا۔ وۄنۍ ترٛاوٕ بہٕ یہِ اوٚڑ گَنٛڈٕ یَتھ کترٲیِتھ۔ گَنٛڈٕ آے تَلنہٕ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ پٮ۪ٹھ سۄژَل۔ یہِ ترٛٲیِو مےٚ اَتھ اوٚڑ گَنٛڈٕ بَگار موٗجوٗب۔ وۄنۍ ترٛاوٕ بہٕ یَتھ سۄژَل۔ بسم اللہ الرحمن الرحیم۔ یَتھ ترٛاوٕ بہٕ نُن چمچہٕ اکھ۔ ترٛووُس نُن چمچہٕ، دِموس پٮ۪ٹھ ٹھانٛڈ، اَتھ نیرِ تھوڑا آب ہیوٗ پَنُن، یَتھ آبَس پٮ۪ٹھ یہِ پَتہٕ تیار گژھِ۔ 2 مِنَٹ گٔیہِ، وۄنۍ تُلہٕ بہٕ یَتھ لیٚجہِ ٹھانٛڈ تھوٚد۔ وٕچھ تہٕ سۄژَل چھِ ژَمیمٕژ۔ اَتھ چھِ نوٗنہٕ سۭتۍ آب تہِ درٛامُت تھوڑا۔ أتھۍ آبَس منٛز چھِ سۄژَل تیار کَرٕنۍ، یَتھ چھُنہٕ رَس وَس ترٛاوُن کِہیٖنۍ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ مرژٕوانٛگَن چمچہٕ اَکھ، بٲدیان چمچہٕ اوٚڑ، بیٚیہِ ترٛاوٕ بہٕ یَتھ زیٖرۍ پھوٚل۔ بَس دِمہٕ بہٕ اَتھ کھَلَن کھَلَن، أتھۍ آبَس پٮ۪ٹھ گژھِ اَتھ لَگُن پوٗرٕ تٔلیُن۔ یُس اَتھ اورٕ آب درٛاو، أتھۍ منٛز رَلہِ اَتھ مصالہٕ تہِ، أتھۍ پٮ۪ٹھ گژھِ یہِ تیار۔ اَتھ روزٕ بہٕ وۄنۍ تٔلیُن تٔلیُن دِوان، یُتھ یہِ تیار گژھِ اَصٕل پٲٹھۍ۔ سۄژَل چھِ صحت خٲطرٕ واریاہ مُفیٖد، اَتھ چھِ واریاہ میڈِسنَل ویلیوٗ تہِ۔ بیٚیہِ دَگہٕ بہٕ یِم رۄہنہٕ پھٔلۍ زٕ، یِم ترٛاوٕ بہٕ اَتھ دٔگِتھ۔ اگر نہٕ اَتھ رُہَن ترٛاوو تہِ، اَتھ چھُنہٕ ضروٗری تہِ آسان کینٛہہ، البتہ بہٕ ترٛاوٕ اَتھ رۄہنہٕ پھوٚل۔ زیٖرۍ پھوٚل تہِ ترٛوو مےٚ اَتھ، اَمہِ سۭتۍ چھِ گژھان لذیذ پَہنَتھ۔ وٕچھتو، 2-4 مِنٹَنٕے منٛز گٔے سۄژَل تیار، تِکیٛازِ نار تاو سۭتۍ چھِ ؤلۍ ؤلۍ تیار یِوان۔ گیسَس پٮ۪ٹھ چھِ لَگان ییٚمہِ کھۄتہٕ مِنَٹ زٕ ژور علاوَے۔ رُہَن ترٛٲیِتھ دِژ مےٚ یَتھ کھَلنہٕ 5-6 مِنٹَن دۄن، دیُت مےٚ یَتھ بیٚیہِ تٔلیُن۔ تہٕ وۄنۍ والون یہِ گَگہٕ پٮ۪ٹھ بۄن۔ وٕچھتو سۄژَل کِژھ گٔے سپیشَل، سبزا سبز۔ وۄنۍ کَڑون یہِ پیالَس منٛز۔ آز رٔنۍ مےٚ سۄژَل، تِکیٛازِ مےٚ اوس سۄژلہِ ژیٚٹِس پانَس ٹَکھ پیوٚمُت۔ یِنہٕ واجنٮ۪ن ویٖڈیووَن منٛز کَرو أسۍ تُہٕنٛز فرمٲیش اَکہِ اَکہِ پوٗرٕ، اِنشاء اللہ الرحمن۔ اگر تۄہہِ أزِچ سٲنۍ ویٖڈیو ٹارِ کھٔژ، چَنَل کٔرۍزیو لایِک، شِیَر تہٕ سَبسکرایب۔ کومٮ۪نٛٹ باکسَن منٛز دیٖزیو ضروٗر پَنٕنۍ راے۔